ہیلو، السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ تنہا بھائی چھِو؟ ہاں، گوٚبُر۔ تنہا بھائی، عرض اکھ حظ اوس۔ حُکُم کٔرِو گوٚبُر۔ اَسہِ اوس لٔڑکَس أکِس سۭتۍ رِلیشنہِ منٛز۔ ہاں۔ تٔمۍ حظ دھوکہٕ۔ کَتھ وجہ؟ وجہ نہ حظ اوس کِہیٖنۍ، بس بے وفا ییٚلہِ بے وفٲیی چھِ آسان کَرٕنۍ، سُہ چھا کانٛہہ وجہ ژھانٛڈان؟ بہانہٕ تہِ چھِنہ کران، مطلب بہانہٕ۔ بہانہٕ نہ حظ گوٚو نہٕ تیُتھ کٕہٕنۍ۔ نہ گٔے رِلیشنہِ منٛز تٔمۍ سٕے کانٛہہ غلطی تہٕ نہ گٔے مے کانٛہہ غلطی۔ اچھا۔ مگر سمجھے نہ حظ آوُم نہٕ اچانک کیٛاہ گوٚوُس۔ ہاں، ٹھیٖک، اچانک کیٛاہ گوٚو؟ تٔمۍ حظ، مطلب، اَکہِ لَٹہِ تہِ لوٚگ تٔمۍ یِتھَے پٲٹھۍ کَرُن۔ ترٛٲوٕس ڈایَن رٮ۪تَن فون کَرُن۔ پَتہٕ آو سُہ مےٚ نِش بیٚیہِ واپَس۔ مےٚ دِژاے تٔمِس بیٚیہِ معٲفی۔ پَتہٕ ووٚن تٔمۍ، دوٚپُن، یِتھ پٲٹھۍ ژٕ مےٚ وَنَکھ نا، تِتھَے پٲٹھۍ پَکہٕ بہٕ۔ یہِ چھِنہ وَنان، ییٚلہِ کٲنٛسہِ لَو چھُنہ آسان، اِنسان چھُ تٔمِس بار بار دِوان موقعہٕ۔ مگر یُس برٛونٛہہ کَنہِ چھُ اِنسان آسان، یہِ چھُ پَتہٕ تٔمِس کوٗشِش کَران بار بار دھوکہٕ دِنٕچ۔ مےٚ حظ دِژاے تٔمِس معٲفی، مگر مےٚ نہ حظ ٲس نہٕ پَتہ زِندٕ کٔرِتھ مارِ مےٚ یہِ بیٚیہِ۔ مطلب، وٕنکیٚس کَتھ پٮ۪ٹھ گوٚو برٛیک اَپ؟ اگر ڈایَن رٮ۪تَن گوٚو صلح، وٕنکیٚس کَتھ پٮ۪ٹھ گوٚو؟ صلح حظ گوٚو، پَتہٕ ٲسۍ ٹھیٖک پَکان۔ یہِ مےٚ سُہ وَنان اوس، تہِ ٲسٕس بہٕ کَران۔ مطلب، تَمہِ پَتہٕ أکِس رٮ۪تَس اوس سُہ اَصٕل پٲٹھۍ پَکان میٛٲنِس وَننَس پٮ۪ٹھ۔ پَتہٕ تَمہِ پَتہٕ لوٚگ تٔمۍ بیٚیہِ تی کَرُن۔ تَمہِ پَتہٕ لوٚگ تٔمۍ مےٚ، مطلب، کیٛاہ، پَنٕنۍ نفرت کَرٕنۍ۔ تٔمۍ لوٚگ مےٚ وَنُن، بہٕ چھُس وۄنۍ خراب لٔڑکہٕ، بہٕ چھُس ہُہ، مطلب، بہٕ چھُس یہِ غلطی کَران، ہُہ غلطی کَران۔ مےٚ دوٚپ تٔمِس، یہِ ژٕ چھُکھ، مےٚ چھُکھ ژٕ ایٚکسیٚپٹ۔ مگر سُہ اوس بہانہٕ ژھانٛڈان، بہٕ ٲسٕس نہٕ تٔمِس بہانہٕ دِوان کٕہٕنۍ تنہا بھائی۔ اچھا۔ بہٕ چھَس نہٕ یورٕ تنہا بھائی تٔمِس فون کَران۔ سُہ چھُ یورٕ وَنان، ژےٚ ووٚنُے نا فون مہٕ کَر، بہٕ چھُس آوُر۔ ییٚلہِ سُہ تَمہِ برونٛٹھ اوس ہٮ۪کان میٛانہِ خٲطرٕ پوٗرٕ دۄہ تہٕ پوٗرٕ راتھ کٔڑِتھ، آز ہیٚکہِ نہٕ سُہ میٛانہِ خٲطرٕ اوٚڑ گھنٹہٕ تہِ کٔڑِتھ۔ مطلب، اینڈس کیٛاہ، مطلب، ووٚن کَتھ پٮ۪ٹھ، یہِ کَتھ پٮ۪ٹھ گوٚو، کَتھ پٮ۪ٹھ؟ کِہیٖنۍ نہٕ حظ، تنہا بھائی، اَصٕل پٲٹھۍ ٲسۍ کَتھ کَران۔ سُہ آو مےٚ اَکہِ دۄہ مِلنہِ۔ کٔرٕن اَصٕل پٲٹھۍ کَتھ۔ وۄنۍ اوس فون یَلَے، یُتھُے گَرٕ ووت نا، دوٚپُن، بہٕ واتہٕ گَرٕ۔ مےٚ چھے کٲم، وَلہٕ بہٕ کَرے ژےٚ شامنَس فون۔ مےٚ دوٚپمَس، کینٛہہ چھُنہٕ پَرواے۔ وۄنۍ ژوٚٹُن مےٚ فون۔ منٛزٕ گوٚو اوٚڑُے گھنٹہٕ، تٔمۍ کوٚر واپَس فون۔ مےٚ دوٚپ، خبر کیٛاہ دٔلیٖل، أمۍ کیٛازِ کوٚر جلدی فون؟ تٔمۍ ووٚن، مےٚ چھُنہٕ ژےٚ سۭتۍ کَرنُے۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ ژٕ اوسُکھ نا وُنیُک تام ٹھیٖک، ژےٚ کیٛاہ گوٚوُے؟ دوٚپُن، مےٚ چھُنہٕ ژےٚ سۭتۍ کَرنُے، ژٕ چھَکھ خراب لٔڑکی۔ مطلب، ژٕ وَن کیٛاہ خراب وجہ آسہِ نا کہِ نہ، بہٕ چھَس تٔمِس تنہا بھائی وَنان، مےٚ وَن غلطی کیٛاہ چھِ، مےٚ غلطی چھِ نہٕ وَننٕے۔ دَپان چھُ، ژےٚ چھے واریاہ غلطی، مگر غلطیَن ہُنٛد ناوٕے چھُنہٕ ہٮ۪وان۔ مگر یوٚتَس تام مےٚ پنٛنِس پانَس پٮ۪ٹھ چھُنہ بھروسہٕ، بہٕ بَچایَس تٔمِس پوٗرٕ ٹھیٖک پٲٹھۍ۔ تنہا بھائی، یوٗتاہ اوس مےٚ تٔمۍ سُنٛد لَو، اگر سُہ مےٚ وَنہِ ہا نا، ژٕ مار مےٚ برٛونٛٹھ کَنہِ پَنُن پان تہِ، بہٕ مارٕ ہا سُہ تہِ۔ وۄنۍ آسہِ سُہ مےٚ مِلنہِ تہِ آمُت، مےٚ ووٚن سُہ سورُے، مےٚ دوٚپمَس، مےٚ چھُ پھیران۔ تٔمِس حظ وٕچھ مےٚ فونَس منٛز چیٹِنٛگ تہِ، خبر کٕمَن سۭتۍ کَران۔ بیٚیہِ ووٚنُن یہِ تہِ، دوٚپُن، دۄیہِ ریٚتۍ بعد لاگہٕ بہٕ بیٚکِس سۭتۍ لَو کَرُن۔ تُہۍ ؤنۍتو مےٚ تنہا بھائی، سُہ چھُ قسم قرآن ہاوان، بہٕ چھُس نہٕ کَران۔ ییٖتِس کالہٕ نہٕ اِنسانَس کانٛہہ نظرِ تَل آسہِ، تیٖتِس کالَس ما دِیہِ اِنسان ٹایمِنٛگ، بہٕ کَرٕ دۄیہِ ریٚتۍ بعد لَو۔ بہٕ چھَس تٔمِس تَران وۄنۍ یہِ تُہۍ آز وَنان کہِ تٔمۍ کَتھ پٮ۪ٹھ ترٛٲوٕس بہٕ۔ اگر مےٚ کانٛہہ غلطی آسہِ کَم سے کم وَنہِ ہا نا، بہٕ پھیرٕ ہا تَمہِ غلطی نِش پَتھ، یا بہٕ اَنہٕ ہا تٔمِس معٲفی۔ اگر سُہ بیٚیِس سۭتۍ چھُنہ کران، بہٕ چھَس وَنان، میٛانہِ خۄدایا، میٛانہِ کھۄتہٕ تہِ کرِ ہا تٔمِس کانٛہہ لَو تہٕ سُہ ترٛاوِ مےٚ۔ مےٚ اوس سُہ تنہا بھائی سورُے کینٛہہ مونمُت، بہٕ ٲسٕس دَپان، اگر دُنیا ترٛاوِ نا دُنیاہَس ساتھ، مگر مےٚ ترٛاوِ نہٕ سُہ ساتھ کینٛہہ۔ مےٚ اوس نہٕ یہِ سوٗنٛچمُت، أسۍ کیٛاہ گژھو الگ۔ أمِس پٮ۪ٹھ دَپان بَروسہٕ آسان گوٚبُر، سُے چھُ دھوکہٕ دِوان۔ مےٚ نہ حظ چھُنہٕ تنہا بھائی کُنی سۭتۍ کینٛہہ وۄتھان ٹٮ۪نشَن، مےٚ چھُ یِتُے یوت چھِ سونٛچان۔ ییٚلہِ سُہ بیٚیہِ سُنٛد وَنہِ، بہٕ کِتھ پٲٹھۍ کَرٕ برداش؟ تنہا بھائی یِتُے یوت چھُم نہٕ برداش۔ اگر یہِ رِکارڈِنٛگ تٔمِس تام واتہِ نا، بہٕ چھَس یِتُے یوت وَنان، ییٚمہِ ساتہٕ ژےٚ بیٚیِس سۭتۍ آسی نا کَرُن، بے وفا مےٚ مٲرۍ زِ گۄڈٕ۔ اَدٕ کٔرۍ زِ۔ مطلب، تُہۍ کیٛازِ چھِو یوٗتاہ، مطلب، بلکہِ زَن اوس تُہٕنٛدِس قٕسمَتسٕے منٛز آسہِ، تُہۍ کیٛازِ چھِو یوٗتاہ، مطلب، کَران تٔمۍ سٕنٛدِ خٲطرٕ؟ مطلب، مےٚ چھِ پَے تۄہہِ چھُو تٔمِس سۭتۍ حدٕ کھۄتہٕ زیادٕ، مگر یَتھ جایہِ عزت آسہِ، تَتھ جایہِ چھُ کَرُن بہتر۔ مےٚ حظ چھُ پَنُن پان کوٚرمُت خبر کر تٔمِس نِش بے عزت۔ عزت نہ چھُنہٕ مےٚ خبر کر روٗدمُتُے، وۄنۍ کَتہِ ژھانٛڈٕ بہٕ وۄنۍ سُہ عزت؟ مطلب، بوز تۄہہِ کُن، تٔمِس چھُ، مطلب، تٔمۍ سٕنٛز خوشی چھےٚ، ژٕ چھُکھ وَنان تٔمۍ سٕنٛز خوشی چھِ میٛٲنۍ خوشی۔ بِلکُل حظ۔ تٔمِس چھُ گژھان ژےٚ نِش دوٗر روزُن خۄش، ژٕ دِ تٔمِس دوٗرٕے روزُن۔ تنہا بھائی تہِ وَنو نا، مےٚ حظ کوٚر اوترٕ تہِ واریاہ کوٗشِش، بہٕ روزٕ ہا رٮ۪تَس کھنٛڈَس تٔمِس نِش دوٗر، مگر تنہا بھائی، مےٚ نہ حظ چھُنہٕ برداشٕے گژھان۔ یُتھُے مےٚ بوٗز نا، تٔمۍ چھُ دوٚپمُت، بہٕ کَرٕ لَو، مےٚ کوٚر تٔمِس فون۔ وۄنۍ کیٛاہ چھُ تُہُنٛد مطلب، کیٛاہ چھُ وۄنۍ؟ میون مطلب چھُ، اگر تٔمِس میون چھُ کینٛہہ لَو، یہِ رِکارڈِنٛگ وٲتِتھ، اگر تٔمِس چھُنہ میون کینٛہہ لَو، بہٕ دِمہٕ تٔمِس بیٚیہِ اَکہِ لَٹہِ تہِ معٲفی۔ نَتہٕ اگر نہٕ چھُس نا، تیٚلہِ مٲرِن مےٚ، بہٕ وَنَس یِہوٚے اَکھ کَتھ کٔرِتھ۔ تنہا بھائی۔ مےٚ کیٛاہ کَریو نہٕ تَمہِ خٲطرٕ؟ بہٕ چھَس دَپان، یہِ باقیَن لٔڑکِیَن منٛز چھُنہ، ییٚمِس سۭتۍ سُہ کَران چھُنہ، مےٚ منٛز کیٛاہ اوس نہٕ تی، یہِ تٔمِس منٛز باسیو۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ بہٕ تٔمۍ سٕنٛز لٮ۪کہٕ تھۄکہٕ پرٛٮ۪تھ کینٛہہ کَریو برداش۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ چھُ ناو عایشہ۔ وۄنۍ کیٛاہ چھُ، چھا اَپلوڈ کَرُن؟ بِلکُل حظ، یہِ گژھِ تٔمِس بے وفاہَس تام واتُن۔ بہٕ نہ حظ چھَس نہٕ مان، مےٚ چھُنہٕ وٕنہِ تہِ یقیٖنٕے بیٚہوان سُہ چھُ بے وفا۔ بہٕ چھَس دَپان، مےٚ باسان قٕسمَتٕے درٛاو اَسہِ بے وفا۔ چلو ٹھیٖک چھُ۔ چلو، یہِ کَرٕ بہٕ اَپلوڈ، ٹھیٖک چھا؟ تنہا بھائی۔ ہاں جی۔ ہاں، تُہٕنٛز گوٚو، ؤنِو۔ مہربٲنی۔ نہ، نہ، اَتھ منٛز نہ دیٖتون مےٚ سُہ واپَس۔ نہ ؤنِو مےٚ تیُتھ کینٛہہ، ییٚمہِ سۭتۍ بہٕ مَرٕ ہا۔ تنہا بھائی، مےٚ چھُ باسان تٔمِس وَرٲے زِندگی ہُنٛد اَکھ اَکھ پَل چھُ مےٚ موت۔ مےٚ چھُ سُہ ہر وِزِ یاد پٮ۪وان، ہر وِزِ۔ بہٕ چھَس تٔمِس وَنان، ژےٚ یوٗت کَریٛاوُتھ میٛانہِ خٲطرٕ، ژےٚ کیٛاہ گوٚوُے؟ سُہ مےٚ کَتہِ کَتہِ پٮ۪ٹھ اوس وَنان، اگر أسۍ پانہٕ ؤنۍ ؤرِیَس تہِ دوٗر روزو، نہ کٔرۍ زِ ژٕ کٲنٛسہِ سۭتۍ تہٕ نہ کَرٕ بہٕ۔ تٔمۍ کیٛاہ کوٚر یہِ لاسٹَس؟ چلو جِگر، یہِ چٲنِس قٕسمَتَس منٛز آسہِ تہِ واتہِ ضروٗر۔ چلو، بہٕ کَرٕ یہِ تُہٕنٛدِ موٗجوٗب اَپلوڈ۔ تہِ یی وَنان، ییٚلہِ سُہ میون چھُنا، تیٚلہِ چھَس بہٕ زِندٕ۔ ییٚلہِ نہٕ سُہ چھُنا، بہٕ روزٕ نہٕ تیٚلہِ زِندٕ کینٛہہ۔ سُہ چھُ مےٚ وَنان، کَتہِ پٮ۪ٹھ ژٕ چھَکھ نہٕ مےٚ سۭتۍ لَوٕے کَران۔ تٔمِس چھُنہٕ میون لَوٕے بوزنہٕ یِوان تنہا بھائی، تٔمِس چھُ باسان یِہوٚے مَزاق۔ مگر بہٕ چھَس وَنان، ییٚمہِ دۄہ تٔمِس میون میون یہِ لَو سَمجھی نا، تَمہِ دۄہ وٕچھزِ سُہ کوٗتاہ پَشتاوِ۔ وٕنکٮ۪ن میلن تٔمِس میانہِ کھۄتہٕ واریاہ زیادٕ تلاشَس منٛز واریاہ اَصٕل، مگر مےٚ ہیوٗ لَو کھیٚیہِ نہٕ تٔمِس کانٛہہ، چھَس بہٕ وَنان۔ وۄنۍ چھِ مےٚ لاسٹٕچ مہربٲنی یہِ رِکاڈِنٛگ گٔژھ تٔمِس واتٕنۍ۔ چلو، بیٚیہِ اگر تۄہہِ کوٗشِش گژھِ تٔمِس سَمجھاونٕچ، سُہ أنۍتون مےٚ واپَس۔ یہِ مےٚ سُہ گۄڈٕ اوس نا، بہٕ چھَس تٔمِس کھۄرَن تَل تھَپھ کَران۔ نہ، یہِ مےٚ سُہ گۄڈٕ اوس نا، بیٹا، یہِ چھُ گۄناہ۔ بَنہِ مےٚ۔ بوز یِکُن، یہِ چھُ گۄناہ۔ تٔمِس خٲطرٕ چھِ اَکٕے نصیحت، اگر سُہ چٲنِس قٕسمَتَس منٛز آسہِ، تیٚلہِ واتی سُہ ژےٚ۔ اگر نہٕ آسہِ، اگر تیٚلہِ خبر کیٛاہ تہِ کَرَکھ نا، تیٚلہِ اَنہِ نہٕ اَتھ کِہیٖنۍ، ٹھیٖک چھا؟ مےٚ یُس تہِ پَسنٛد چیٖز اوس نا آسان پنٛنہِ زِندگی منٛز، مےٚ باسان مےٚ چھُنہٕ سُہ میلیومتُے۔ اَوَے چھَس وَنان، بہٕ چھَس تٔمِس وَنان، تنہا بہٕ ترٛاوٕ تٔمِس کھۄرَن تَل سجدٕ تہِ، مگر یہِ سُہ مےٚ گۄڈٕ اوس، مےٚ یِیِن سُہ تِتھَے پٲٹھۍ۔ مگر یہِ ما چھِ، وٕچھ سا جِگر، ژےٚ وَنَے بہٕ اَکھ کَتھ، گوٚبُر، سُہ زَن یی تہِ۔ ییٚلہِ نہٕ خۄداے سٕنٛز مرضی آسہِ، اگر ژٕ خبر کیٛاہ تہِ کَرَکھ، اَتھ گژھِ نہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ مےٚ چھُ باسان، میون چھُنہٕ خۄدا تہِ کِہیٖنۍ۔ خۄدا چھُ بوزان ہر کٲنٛسہِ ہُنٛد۔ تنہا بھائی، ہارٹَس چھُم دَو ووتمُت، دَپان چھَس۔ چلو، کینٛہہ چھُنہٕ پَرواے، یہِ کَرٕ بہٕ اَپلوڈ، یہِ گژھِ واتہِ مگر دَپان چھَس، تَتھ چھُم خۄداے ناراض، نَتہٕ آسٮ۪م خۄدکٔشی کٔرمٕژ۔ خۄداے چھُم تَتھ ناراض۔ چلو، ٹھیٖک چھُ، یہِ گژھِ اَپلوڈ ضروٗر، بہٕ کَرٕ یہِ اَپلوڈ، ٹھیٖک چھا؟ تنہا بھائی، وۄنۍ کٔرِو تُہۍ تہِ دُعا۔ چلو، کینٛہہ چھُنہٕ پَرواے، بہٕ چھُس ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعٲیی کران۔ اَدٕ حظ، السلام علیکُم۔ وعلیکُم السلام۔